ژٕ اوسُکھ نو نِہالے یا محمد۔ نبی صلی اللہ علیہ یا رسول اللہ۔ وسلم علیک یا۔ نبیا زمینس زانٛہہ تہِ ما پیوٚو سایہِ چونُے، بدن چھُے ژےٚ بے مثالے یا محمد۔ نبیا صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا رسول اللہ۔ دُہُک آرام تہٕ راتُک سۄکھ مےٚ رووُم، بہٕ دوٗریر کوٗتاہ ژالے یا محمد۔ نبیا صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ یہِ جگرُک دود کوتاہ ژالہِ محمود، دۄہس راتس بہٕ نالے یا محمد۔ نبیا صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب۔ سانہِ ذمہ وار یا رسول اللہ۔ سون کر حض چارٕ یا رسول۔ غمزدہ دِو صدا ژےٚ نیری مُدا پان بوز۔ چھُم رسول سرزِ بُر دے یمن نٮ۪بر۔ اے دو حاضرن۔ ہزارہ درود و ہزارہ سلام بذات محمد علیک السلام بود ورد جان و دلم صبح و شام علیک الصلاۃ علیک السلام۔ پروردگارا، ییٚمہِ جماعتٕکۍ حاجت روا، یا اللہ، ییٚمہِ جماعتٕکۍ مطالب روا، یا اللہ، یہِ علاقہٕ کرُن آباد، یا اللہ، یوٚت یِوان وٲلۍ آباد، یا اللہ، یِم بزرگ کرُکھ آباد، یا اللہ، یِم جوان کرُکھ آباد، یا اللہ، یِم دینی دنیٲیی طالب علم کامیاب۔ ربا، یتھ مجلس کر نارس گلزار، یِمن حاضرن کر نارس گلزار۔ آقا، از کر غمو منٛز آزاد، از کر پریشانیو منٛز آزاد۔ مولا، یِم تہِ بیمار تِمن شفا، حاضر بیمارن شفا، از سٲیِل بیمارن شفا، یِم گرن منٛز بیمار تِمن شفا، یِم در مجلس بیمار تِمن شفا۔ آقا، بے اولادن سوز اولاد، یا اللہ، بے اولادن سوز اولاد۔ آقا، یِمن سوزِتھ تِمن ہاو بہار، یِمن سوزنہٕ چھی تِمن کر عطا۔ آقا، کورِ مالٮ۪ن پردٕ پوشے، کورِ مالٮ۪ن سترِ ظٲہرے، عیال بارن یارے۔ یا اللہ، یِم زیرِ نظر بیٚنہِ ربا تِمن پردٕ پوشے، ییٚمہِ جماعت چٮ۪ن ماجن بیٚنٮ۪ن کورٮ۪ن پردٕ پوشے۔ یا اللہ، کردن آباد۔ یا اللہ، یِم حٲضِر کرُکھ آباد۔ از کر غمو منٛز آزاد، از کر تہٕ سٲنِس نارس گُلزار۔ یِم نعت خوان تھاوُکھ قبوٗل، یِم درود خوان قبوٗل۔ یا اللہ، یتھ محفلہِ تھاو اجابت۔ یا اللہ، یہِ گام کر آباد۔ یا اللہ، یہِ علاقہٕ کر آباد۔ مولا، سانٮ۪ن ارواحن مغفرت، معلومن غیر معلومن مغفرت، حقدارن۔